अस्सलाम वालेकुम दोस्तों, द स्ट्रेट लाइन में आपका बहुत बहुत खैर मकदम। और द स्ट्रेट लाइन में आज हम शहीद फारूक अहमद के घर में हैं और हमारे साथ इनके वालिद साहब है और इनके कुछ बरादर है। आइए इनसे बात करते और जानते हैं कि आखिर ये दुखद दिन इनको क्यों देखना पड़ा, क्या खता जो है फारूक अहमद से हुई थी कि आखिर इनको अपने बच्चों को छोड़कर जाना पड़ा, क्या वजूहात थे। आइए इनसे बात करते हैं। नाज क्या नाम छोटे? नाज गुल मोहम्मद ऋषि। तो क्या हुई थी फारूक से? बस बादशाह पितर पितर फारूक से बस कुदा टाइम गया सर्विस कर مطلب ستن ورین ریگولر گھر لاسٹ ٹائم کر گھرے آمت مطلب آخری ٹائم کر گھرے آمت ام دہ کال کن آئی گھر تو صبح ووت بی واپس آن ڈیوٹی ڈیوٹی وت ڈیوٹی وت رات صبح کت کرم صبح مے ستھ آو برابر نیونس بہ برابر ہو یہ سا یہ ٹنگوڑ تان سکوٹرس پہ سکوٹرس پہ بس ووت تو گو پہ کور مے بہ بجے بی فون دن یہ سا یہ ٹھیک چھک مے دس بہت باغس من دن اچھا ٹھیک پہ تو پرواہ چھن کی کر بت کھس کالچن تان کھس بہت گھر تو مجھے ڈیوٹی ویت چھس بہت ڈیوٹی تو پہ چھم نا خبر امس ہسا کنس سی کیا ذاتی دشمنی یا بدل کی تیو کہیں کہیں ٹوٹل نہیں کہیں یس ناز کیا چھن تو منی تو تمس ہن ٹوٹل کی کا شے سیت نہیں بوس کا اس سنن دبن اس بوس پانی مزور کر پانی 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 دو ڈیوٹی میں شایا الفا اسا ایم بات کرو تو کوشش من یمن گارڈ اس یت یمن سی کات کرنے کی سنس فرزند اس سنس اولاد اس کی کیا کہیں تم نے وشی تم وچھی نہ بغیر ہوتی ایسی ایسی لائن پہ لائن پہ لائن پہ تم تی پولیس افسر یور بڑ بڑ تو تم آئی یور نہ کہیں ایس ایچ او آو یور کیا ون ایس ایچ او سجاد مفتی وون کی سجاد مفتی دن یہ کرن مے ست کات یہ دن یہ توت تین مے ست یہ اڑ رسا ڈول بہت مسجد من ہوں اتھی دروا ڈیڈ تل مسجد ڈیڈ تل تمس کھی اس بوز کہ یونیفارم تم سات لگت کی کنی زن نبر کن یہ پوز تہ ڈیتھ باڈی وچ اس وچ امس شارٹ لگت سولس مزہ پینٹ اس لگت وردی اس یونیفارم اس لگت مگر سہ ہپر اس گان ون سوری اس سیت پوش وان پرت کان چیز اس تم سیت مطلب ویپن اس یونیفارم اس مس چھن تم سات کی ونان یم اس کنی زن اتن نبر کین نہ پتا شن کی لوک اس سر وتا کی اس واریا دور وہ کلومیٹر چھ پتا اس کیا اس اندر کین یہ زانن تمی یہ بی سجاد مفتی صاحب کیاز سجاد مفتی اگر دہ گاڈ تمس دتم یا دہ سکوٹی گاڈ یہ ظاہر افسوس لائق اکوئی کیاز اس آن سپاٹ امہ سات اکوئی کیاز اس آن سپاٹ یہ اس دکھ کیاز اگر بی تہان یہ پرابلم گھا نا کہین خدا نا خبر نس اس ملے استانس اس نماز پڑھنے گھن یت کوئی اس کھڑمکی لڑکی یم سو وچھمت اس ہسپتال مز تم دبک اہنس بہ زان یہ پھلان فاروق احمد تم سی تم کور مالس فون تم ون یمس اس بوز پت یم پترن تے نماز پڑھی تہ نبر کن ونک اس تو اس لاڑے پت توڑ اہنس او او نت اس نس پتا توتام کہین تہ اہن حظ بہ حس تمس زیٹھ بوائے زیٹھ بوائے اہن حظ مگر مے تمس میانس بوائس نس کس تضاد نس کی امس مارن والس کیا قصور اس نم نافام بچہ ثن مے شانن پہ ترت مے پن نافام بچہ امس مارن والس ون تو ث دپت ث کس فائدہ آو یہ غریب بچہ امس اس ون تہ ہے ث کیا کر ہے ث پولیس مز دن ہے بہت پن مزور کر بس مے وون امس اکہ لٹ مجھ ات کرنا ٹرانسفر دن تو دہ برس نمن شام واتن نافام بچن نش بہت دپان یہ کران اصل کیا
مے چھ پنن کانگڑ گمس نال یہ چھ نم یت چلائے پنن ون ہز امس مارن والس امس مارن والس کیا گو یہ ذہنس مز یہ غریب مورن یہ امسی غریبت ژھنن ترٹ ون کیا نیر امس ات نم ژھنن نم ژو ترے ژھنن مے نم نافام بچہ مے پیٹھ یہ چھ یمس مول چھ بزرگ یہ چھ بہ ہیکن امس ونت ہے ژ نیرکھ نا یہ چھ مے یون بوس کران مزور دہ سہ چلاون پنن عیال مگر ون چھ مے ام سند تہ چلاون کیاز یہ مے مجبورن چاہے مے لیکہ کڑن چاہے مے کھکھڑ دن چاہے مے کیا کرن مگر یم چھ مے بھاری توتام یوتام یہ بچہ گژھ اہن سا میانس مال سند کس سہ چھ حساب کیا چھ حساب مگر یت نہ حظ چھن انسانیتا انسانی قانون چھن یت کی یہ کت پون چھ یت چھ نافام غریب بچہ گژھ لگن حظ بڑن امیرن ہز بلائے اہن حظ یم بڑ امیر یم چھ کنن یمن نہ حظ ونے اکھ چیز یم چھ بترون سر یہ اس امس اوس کھون دانس مے چھ مول تہ بیٚیہِ نم بچہ پالن بہ چھس نہ بیٚیہِ کُنہِ سۭتۍ دخل یا کُنہِ چیزس سۭتۍ دخل دِوان ییٚلہِ أمِس کٲنٛسہِ سۭتۍ دُشمنی آسہِ ہا یا کینٛہہ آسہِ ہا یہِ اوس کالچن گرٕ واتان أمِس مارہن تیٚلہِ گرِ أمِس مارہن تیٚلہِ بچہِ اگر یہ کٲنٛسہِ مارُن آسہِ ہا اللہ تعالیٰ بچٲیِن اللہ تعالیٰ بچٲیِن اگر یہِ کٲنٛسہِ ما ییٚتٮ۪تھ چھُ یہِ بِدوٗن بسان أمۍ ووٚن تہِ مےٚ اکہِ لٹہِ دوٚپُن ہو بایا بہٕ چھُس بِدوٗن بسان یہِ ژھٕن بہٕ گٔنڈِتھ أسۍ کرو بارٕنۍ پانہٕ ؤنۍ کمپرومِس اوا کر گُنڈُن مےٚ دوٚپ اوا یہِ بوے چھُ سکوٗٹی پُلیٖسس منٛز چھُ خبر کیاہ پتہ چھِ مےٚ دوٚپُس اوا گنٛڈ أمۍ گوٚنٛڈ یہِ ژۄپور تھوٚوُن مِس مےٚ دِ یہِ ژےٚ خۄش گژھی تہِ مگر ژٕ روزنوُن شُرٮ۪ن گژھکھ ییٚتٮ۪تھ زِندٕ روزُن کٲنٛسہِ آسہِ ہا شک أمِس پٮ۪ٹھ یا بہٕ ہسا مارن یہِ یہِ ہسا چھُ خراب یہِ ہسا چھُ گدار یا یہِ ہسا چھُ کینٛہہ پکناوان اگر یہِ کٲنٛسہِ پتہٕ یہِ پتہٕ آسہِ ہا تیٚلہِ اوس یہِ بِدوٗن تیٚلہِ اژِ ہنس گرٕ مگر اسہِ ہسا باسیٚو یو کٕننہٕ حالات چھِ اکھ چیٖز مگر تمہِ علاوٕ چھِ آسان اخلٲقی معٲشی زندگی مطلب برادرن سۭتۍ چھِ آسان ہیوٚر بۄن باقٕے اسہِ تہِ اوس آسان ٹھیٖک مےٚ چھُ بوے مےٚ ٲسۍ نہٕ بچہِ یِوان اسہِ چھِ گاو پیمٕژ أکِس چھُ مول تہِ گاو یہِ بچہِ یہِ اوس دۄہے شامن أمۍ دوٚپ دوٚپُن دۄد دِ ہو ژےٚ چھے گاو پیمٕژ مےٚ چھُ ماسٹر زٕ تہِ تتٮ۪تھ بِہِتھ مےٚ اوس یِم چھِ چون عیال تہِ میون عیال نٮ۪صٕب نٮ۪صبا نٮ۪صٕب کرو دۄدس نٮ۪صٕب کھے چون یِم ٲسۍ آسان شُرۍ شامن وٲتمٕتۍ مےٚ ٲسۍ گرِ کران بیزتی ژٕ چھُکھ اوٗرۍ بیٚہن یِم شُرۍ بہٕ اوسُس پتہٕ یِمن شُرٮ۪ن یِوان اوس مٔنٛزۍ مٔنٛزۍ یوٚتتھ تانۍ یِوان سۭتۍ بہٕ اوسُس یِمن دپان بتہٕ نتہٕ اوسُکھ دپان ؤلِو بہٕ نِمہٕ دۄد تُہۍ بِہِو راتس ییٚتہِ اسہِ ٲس نہٕ بارنٮ۪ن کانٛہہ تہِ دُشمنی نایٹس نایٹس ٲسۍ نہٕ آسان کینٛہہ بہٕ چھُس یہِ حظ اوس مےٚ پۄپھتٕر بوے میون وَنُن چھُ راتھ چھُکھ أمِس فون کوٚرمُت فون کٔرِتھ وولُکھ یہِ تور ڈیوٹی تَتہِ آس ٹاس أسۍ چھِ ڈی جی صٲبَس مہربٲنی کٔرِتھ أپیٖل کران اَتھ کٔرِتو پوٗرٕ تۄہہِ کَتھ باقٕے آیندٕ خٲطرٕ نہ سا گوٚژھ نہٕ یہِ واقع پیش یُن کینٛہہ باقٕے نہ حظ چھُنہٕ أسۍ کینٛہہ وَنان باقٕے چھُنہٕ أمِس کٲنٛسہِ سۭتۍ دُشمَندٲری نہ حظ اَسہِ چھَنہٕ کٲنٛسہِ سۭتۍ نہ ٲس أمِس نہ ٲس اَسہِ یِمن یِم سِکیورٹی گاڑ ٲسۍ تِم آیا یور نہ حظ ٹوٹل نہ حظ کٕہٕنۍ کِہینۍ ٹوٹل آیہِ نہ حظ نہ تۄہہِ سۭتۍ کٔرٕکھ کَتھ تِمو تَتٮ۪تھ ٲسی نہٕ تِم یِم تہِ أمِس سۭتۍ ٲسۍ ٹوٹل نہٕ کِہینۍ تِم ٲسۍ نہٕ تَتہِ بغٲر اَتھ منٛز اکھ گُزٲرِش اَتھ منٛز پرٛٮ۪تھ کٲنٛسہِ چھُ پَنُن پَنُن دِفاع تِم ترٛٲیکھ گورمینٹَن کیازِ تِم تہِ چھِ اَنڈر تِمن تِمن میجا چھُٹی تِم یی ہن یوٗتاہ تعزیت کرنہٕ تِہنٛدِس عزتس پٮ۪ٹھ کرو نہٕ أسۍ حملہٕ کینٛہہ تِمن کیاہ ہٮ۪کو أسۍ کٔرِتھ ترٛٲیکھا نہ ترٛٲیکھا تِمن پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ یہِ جبر کٔرِتھ کینٛہہ تِم کیازِ آیہِ نہٕ یور کیازِ تِم چھِ ماتحت گورمینٹس کیازِ تِمن ییٚلہِ یِم أمِس سۭتۍ ٲسۍ مُفتی سجاد آو نہٕ کینٛہہ وۄنۍ گوٚو تَتٮ۪تھ اوسُس اَتہِ لاینہِ تانۍ آو سۭتۍ یور آیہِ نہٕ کینٛہہ ییٚمِس یہِ گاڈ اوس تِم آیہِ نہٕ یور کینٛہہ وۄنۍ گوٚو ہُتہِ اوسُس لاینہِ منٛز توٚتام اوس آمُت سۭتۍ پَتہٕ نہٕ کینٛہہ یور تہِ آو نہٕ کینٛہہ فِلحال وۄنۍ اگر تُہۍ کٲنٛسہِ نفرَس رٲچھ راوَٹھ چھُو کَران تُہٕنٛدِ خٲطرٕ کٲنٛسہِ نفرن زوٗ دیُت اتھ جنازس اوس تٔمِس واتُن مےٚ باسان برونٛٹھ برونٛٹھ سۭتۍ اگر یہِ تٔمِس پنُن یہِ بچہِ آسہِ ہا تٔمِس آسہِ ہا نہٕ سکوٗن آمُت
مگر تٔمِس اوس یِہوے بَچہٕ مےٚ باسان سُہ گوٚژھ آسُن اَتھ جِنازَس برونٛہہ برونٛٹھ مگر تٔمۍ کوٚر تَقبُل تٔہنٛدِ دِفاع کَرنہِ تٔہنٛدِ دِفاع کَرنہٕ خٲطرٕ تٔمۍ دیُت تٔہنٛدِ خٲطرٕ پَنُن زُو چھیٚپہِ مگر أمِس روٗد نہٕ وۄنۍ احساس یہِ کہِ مےٚ چھُ أنٛدِس جِنازَس برونٛٹھ برونٛٹھ توٚتام واتُن تِہنٛدٮ۪ن بَچَن خبر ہَتَر ہیٚنۍ تٔمۍ دِلاسہٕ کَرُن باقٕے کیٛاہ باقٕے سورُے دَردَس تہِ حضرت اللہ یہِ جل شانہُ اللہ تعالیٰ چھُ پرٛٮ۪تھ کٲنٛسہِ رٲچھ راوٹ کَرَن وول سُہ تہِ یِمَن مَدَدگار باقٕے کیٛاہ اَتٮ۪تھ دوٚپ سیوٚد یِم چھِ پنٛنہِ حقیٖر مُفاد خٲطرٕ پرٛٮ۪تھ کٲنٛسہِ یہِ ہسا یہِ استعمال کَران باقٕے چھُنہٕ کیٛازِ یہِ آو سٲرسٕے یَتھ پرٛٮ۪کٹِکَل ثبوٗت ژےٚ تہِ چھُے مےٚ تہِ چھُے پرٛٮ۪تھ کٲنٛسہِ چھُ کیٛازِ اَتٮ۪تھ یہِ لۄکُٹ وۄنۍ گوٚو اَسہِ چھِ مجبوٗری میٛانہِ أمِس باپَتھ رٲژ مجبوٗری یہِ کیٛازِ یہِ اوس روز أمِس ٲس ڈیوٗٹی دِنۍ یہِ اوس مجبوٗر وۄنۍ تِم یِنا یا نہ وہ اُن کانٛہہ روٚب جانے وہ جانے تہٕ سُہ تِہُنٛد نہ چھُ اَسہِ تِہُنٛد گِلَے کانٛہہ نہ چھُ کِہیٖنۍ تہِ تِہُنٛد چھُنہٕ اَسہِ گِلہٕ کینٛہہ وۄنۍ گوٚو گِلہٕ اللہ تعالیٰ چھِ پَکڑ تٔمِس تہِ پرٛٮ۪تھ کٲنٛسہِ تہِ پَتہٕ کِتھ پٲٹھۍ گوٚو یہِ شہیٖد سون یہِ بَچہِ اللہ تعالیٰ دِیہِ أمِس جنت الفردوس کَرِ سَتھ سارنٕے سان اَسہِ سان کیٛازِ اَسہِ تام چھُ أسۍ چھِ بےٚ بَس وٕنۍکٮ۪ن سٲری اَتھ معاملَس اللہ تعالیٰ ہَس منٛگو یی تِمَن تہِ کٔرِنۍ اَصلُک ہِدایت اَسہِ تہِ کٔرِنۍ نۄمَن تہِ اَسہِ کٔرِنۍ صبرِ جمیٖل عطا نۄمَن بَچَن تہِ دِیِن طاقت برونٛٹھ کُن پَکنُک صبر کَرنُک پَرنُک علم حٲصِل کَرنُک وۄنۍ گوٚو ذٲتی طور اوسُے نہٕ ییٚتہِ کٲنٛسہِ أمِس فاروق احمدَس سۭتۍ کٲنٛسہِ ذٲتی آسہِ نہ حظ کٕہٕنۍ نہٕ یہِ چھُ 2020 لگ بگ چھِ کھِرام 2000 آبٲدی مےٚ چھُ باسان ہم ایک ہے یِتھ پٲٹھۍ ژےٚ نَنُن چھُے وٕنکٮ۪ن ییٚتٮ۪تھ نَنُن چھُے ژےٚ 20,000 لوٗکھ یِتھے کال جِنازے مےٚ ماشاء اللہ یَپٲرۍ بوز کیٛازِ سٲری کیٛازِ ییٚتہِ چھِ مُدبِر لوٗکھ پٔرۍوٕنۍ لوٗکھ عٲلِم لوٗکھ زانَن وٲلۍ لُکھ بوٗزتہٕ محترم لوٗکھ پانَس تہِ کَران احترام بیٚیِس تہِ کَران احترام تہٕ أسۍ چھِ یِہُن تہِ کیٛازِ أسۍ چھِ دۄخلت عیال یِمو دیُت ہمیشہِ اَسہِ تاوُن رُت پٲٹھی وٕنکٮ۪ن تہِ أسۍ چھِ یِہُن تہِ مشکوٗر کیٛازِ یِم وٲتۍ یوٚتَتھ یِم کانٛہہ گوٚو نہٕ پنٛنٮ۪ن گَرَن منٛز کینٛہہ راتہٕ پٮ۪ٹھ رات 2 بَجہِ پٮ۪ٹھ کینٛہہ نہ حظ سٲری چھِ ییٚتٮ۪تھ أسۍ چھِ یِہِنٛدۍ تہِ مشکوٗر سارنٕے بیٚیہِ منٛگو تِمَن تہِ دِیِن اللہ تعالیٰ توفیٖق رُتُے کیٛازِ یہِ آو نہٕ سجاد صٲب یور وۄنۍ چھَنہٕ ضوٚرَتھ تہِ تٔمِس تٔمِس دی گورمٮ۪نٛٹ بیٛاکھ تہِ بیٚیہِ بیٛاکھ تہِ مگر اَتھ نوٚمَے اَتہِ چھِ بہتر نوٚمَے وۄنۍ اگر گورمٮ۪نٛٹَس یا باقٕے چیٖز کیٛازِ گورمٮ۪نٛٹ چھُ کَران کینٛہہ نَتہٕ کینٛہہ نوٚم پَسماندَن یِہنٛدِ خٲطرٕ کانٛہہ مَدَد کَرِ رُت کَرِ بغٲرِ توالَتھ یِمَن کَرِ مَدَد سُہ روزِ ہا سانہِ خٲطرٕ بہتر کیٛازِ وٕنکٮ۪ن چھَنہٕ وۄنۍ اگر صُبحن یِہنٛدِ خٲطرٕ گژھو یہِ میون بُزرگ بوے یہِ کوٚت گژھِ ہُہ یۄس أمۍ سٕنٛز خانٛدارِنۍ یہِ زانہِ نہٕ کینٛہہ یہِ چھِ چور ییٚتہِ پٮ۪ٹھ نٮ۪بر ہیٚکہِ نہٕ گِرِتھ حق چھُ واتان ڈی سی اَنان ڈِوِجنَل کٔمِشنَرَس باقٕے یا آی جی کَشمیٖرَس آی جی کَشمیٖر کیٛازِ یہِ اوس لۄکُٹ سِپا لۄکٹِس سِپاہَس وٕنکٮ۪ن یہِ ہمدردی نۄمَن کَرٕنۍ بغٲرِ توالت گوٚژھ یِمَن مَدَد گژھُن بَس أسۍ چھِ یِہوٚے أپیٖل کَران ڈی جی صٲبَس اَتھ کٔرۍتو تۄہہِ کَتھ بَس باقٕے چھِ أسۍ بَچَن تِمَن چھَنہٕ بیلَٹ فورس کانٛہہ کٔمی تھاوان سُہ چھُ یِمن پَنُن حق تَتھ ہیٚکہِ نہٕ یِمن کانٛہہ کَمزوٗری کٔرِتھ سجاد مُفتی یَس ٲسِو تُہۍ کِہینۍ میون بَچہٕ اوس نوکری کران میون بَچہٕ اوس مٔزوٗرۍ کران تٔمِس یوٚتَن پَکنایہِ ہن توٚتَن گژھِ ہومَن اوس نہٕ خیال تِم ٲسۍ تٔمِس رٲچھ تٔمِس روٗد نہٕ پَتہٕ خیال راتھ تٔمِس أمِس جِنازَس یوٚتَتھ تام کَم سے کَم سکوٗٹی ییٚلہِ ایس ایچ اوس ییٚلہِ راتھ ییٚلہِ آی جی کَشمیٖر راتھ ییٚلہِ آی جی کَشمیٖرَس یَپٲرۍ سکوٗٹی پیٚیہِ ترٛاوٕنۍ ایس ایچ او صٲب ترٛوو نَس برونٛٹھ آی جی کَشمیٖرَس ییٚمہِ ساتہٕ راتھ تٔمۍ دوٚپ دوٚپُن یَپٲرۍ نیٖرِو مَٹٕنۍ تی ووٚن نہٕ حظ دوٚپُن اَپٲرۍ چھِ اَسہِ سکوٗٹی اِنتِظام تھٲمٕتۍ أمِس کَرِ نہٕ تۄہہِ کَرِوٕ نہٕ کانٛہہ کینٛہہ تٔمۍ ٲسۍ تھٲمٕتۍ باضٲبطہٕ ییٚلہِ تٔمِس تَجو یہِ أمِس سجاد مُفتی یَس أمِس کیٛاہ گژھِ أمِس تَگہِ ہا نہ یوٚتَتھ یُن جِنازَس اَسہِ چھُنہٕ تہِ کینٛہہ تہِ نہ حظ چھُنہٕ اَسہِ کینٛہہ اَسہِ چھُنہٕ وۄنۍ کینٛہہ اَسہِ چھُ رۄبُل کاینات ہم نے دیکھا کہِ ہم نے ان کے ساتھ بات کی ہم اس سرزمین سے بات کر رہے جہاں پہ بچے تو صحیح بات تھی کہ آپ کے ماں باپ بزرگ ہو جاتے ہو تو آپ ان کو کندھا دے کے قبرستان پہنچاتے ہو لیکن ہم آپ کو اس گھر سے آج آپ کی روح آپ کو روبرو کروا رہے جہاں پہ بیٹا نہیں جہاں پہ باپ بیٹے کو کندھا دے کے قبرستان چھوڑ کے آیا ہے اور
ان کا اب کچھ نہیں کہنا, ان کا بس یہی کہنا ہے کہ کم سے کم اگر آپ لا قانون باقی سب چیزیں سائڈ میں رکھ کے کم سے کم انسانیت کے ناطے اگر آپ یہ چیز دیکھیں, کم سے کم ایک اور گھر کو شاید یہ چیز نہ دیکھنی پڑے. اب تو یہ بچے یتیم ہو گئے, ان کا سہارا تو اب ایک تو اوپر والا اور اوپر سے اس کے بعد جو ان کے سگے رشتے دار ہیں یا آپس میں کیوں. حالانکہ ان کا یہ بھی کہنا ہے کہ کل سے یہ گاؤں اس گاؤں کی ایک مثال ہے کہ کل 2 بجے سے کوئی یہاں سے اپنے گھر نہیں گیا ہے. تو ان کا پالنے والا پہلے اوپر والا اور اس کے بعد اس کے سگے رشتے دار جتنے بھی ہیں. لیکن ہم چاہتے ہیں ہم نے ان کے باپ سے بات کی, ان کا یہی کہنا ہے کہ ہم چاہتے ہیں کہ گورنمنٹ ہو یا کوئی اور کنسرن اتھارٹی ہو, وہ میک شیور کرے کہ آئندہ یہ چیز کسی اور گھر کو نہ دیکھنی پڑے. کم سے کم وہ اس چیز کا خیال رکھے کہ آگے کسی باپ کو اپنے بیٹے کو کندھا نہ دینا پڑے. کم سے کم یہ شیور کرے کہ ہر ایک انسان کی سیکیورٹی ان کے لیے پرائمری بنے, چاہے وہ چھوٹا سا معمولی سیکیورٹی گارڈ کیوں نہ ہو, ایک کانسٹیبل کیوں نہ ہو یا کوئی بڑا آفیسر کیوں نہ ہو, ہر کوئی ان کے لیے ایک امپورٹنٹ بنے, پرائمری بنے, تاکہ کوئی اور انسانی جان جو ہے وہ ضائع نہ ہو. دا اسٹریٹ لائن میں اس ایکسکلوسیو پیشکش کے ساتھ میں سعید بلال آپ سے رخصت لوں گا. آداب.